تُہۍ ہیٚکِو وٕچھِتھ أمِس چھِ ڈِفرَنٛٹ آیِز، یعنی اَکھ ٲس چھِ أمِس اَکہِ کَلرٕچ، بیٛاکھ ٲس چھِ أمِس بیٚیہِ کَلرٕچ. گَرِ چھِ أمِس فادَر مَدَر بیٚیہِ چھِ سِسٹَر، تِم چھِ کٔلۍ، تِم چھِنہٕ ہٮ۪کان کَتھ کٔرِتھ کینٛہہ، لیکِن یہِ چھِ ہٮ۪کان کَتھ کٔرِتھ. یہِ چھِ خۄداے سٕنٛز قۄدرَت، خۄداے سٕنٛز قۄدرَت چھِ واریاہ بٔڑ. أمِس چھِنہٕ کَتھ کَران کینٛہہ، أمِس چھِنہٕ مٲج تہِ کَتھ کَران کینٛہہ، أمِس چھِ لۄکٕٹ سِسٹَر، سُہ تہِ چھِنہٕ کَتھ، أمِس فیملی منٛز چھِنہٕ کٕہٕنۍ کَتھ کَران. یہِ چھِ گاڈ گِفٹِڈ، یِمَن گاڈ گِفٹِڈ، اور بیٚیہِ چھِ أمِس اللہ تعالیٰ سٕنٛدِ طرفہٕ بیٛاکھ اَکھ اعزاز اَکھ. اہن حظ، أمِس چھِ یہِ أچھ اَکھ لۄکٕٹ رِکویسٹ، اگر تُہۍ آزُک میون وِلاگ فیس بُک پیجَس پٮ۪ٹھ چھِو وٕچھان، فیس بُک پیج تہِ کٔرزیو فالو، اگر یوٗٹیوٗب چینلہِ پٮ۪ٹھ چھِو وٕچھان یوٗٹیوٗب چینل تہِ کٔرزیو سبسکرایب، تاکہِ تُہۍ روٗزِو میٲنۍ سوشل میٖڈیا فیملی سۭتۍ جُڑِتھ. تو کرتے ہے جی آج کا پیارا سا وِلاگ سٹارٹ. ابھی میں احسن بھائی کے گھر پر آیا تھا، احسن بھائی نے بولا تھا کچھ کام ہے، آپ نے بولا تھا نا کچھ کام ہے، کیا کام ہے؟ تم بائک پہ آؤ گے اور میں گاڑی لے کے جاؤں گا نا. کینٛہہ ٹایم برونٛہہ آیے تِمو یہِ گٲڑۍ نوٚو، تو یہِ چھِ یَتھ جایہِ پھٔٹمٕژ، یہِ لاڑے سایڈَس دیوارَس سۭتۍ، تو یہِ چھِ یَتھ جایہِ پھٔٹمٕژ. تو ابھی ہمیں جانا ہے، کہاں جانا ہے ہمیں؟ بُمہما درگمُ اللہ. ہاں، گاڑی ہمیں وہی چھوڑنی ہے، بائک پہ ڈالنی تھی نا، پر میں نے اس کو ایکسٹینڈ کروایا نا، اب کسی اور دن ہم بائک پہ جائیں گے. چلو ٹھیک، تو نکلتے ہیں جی یہاں سے. یہ رہا احسان بھائی، احسان بھائی اوٚژ اندر کُن، تو مےٚ تہِ چھُ اوٗرۍ اَژُن. یہِ کۭتِس ٹایمَس چھِ ییٚتہِ گٲڑۍ تھاوٕنۍ؟ مےٚ باسان اکھ زٕ دۄہ روزِ شاید، دۄن دۄہَن منٛز گژھِ ہا یہِ ٹھیٖک. آ، یِم کیاہ چھِ منٛگان اَتہِ؟ آر سی ہُنٛد یِم چھا ڈاکومینٹٕس تہِ منٛگان؟ آ، آر سی ہُنٛد فوٹ سٹیٹ، اِنشورَنس. بِلکُل صحیح، ویرِفاے کَرنہٕ. یہِ کیاہ آز چھِ پَے ژےٚ، آز گوٚژھ لاسن چھِ یِوان موٹر ویٖکل ڈِپاٹمینٹ کشمیٖر، میٲنِس مٲلِس فادرَس تہِ چھِ لایسنس. سۄ چھِ تیٚلہِ ہِل ڈرٛایوَر. ییٚلہِ مےٚ وِلاگ بٔنِتھ کوٚر سٹاٹ، تۄہہِ ووٚنمو مےٚ بہٕ ہاوو تۄہہِ وِلاگَس منٛز اَکھ سپیشَل چیٖز. احسان بھایی وَنیو تۄہہِ پانَے سُہ سپیشَل چیٖز کیٛاہ چھُ. احسان بھایی، اگر نہٕ تۄہہِ ویٖڈیو آسہِ وٕچھمُت کینٛہہ، کٔشیٖر منٛز چھِ واریاہ زیادٕ وایرَل گوٚمُت اِنسٹاگرٛامَس پٮ۪ٹھ، سُہ اٮ۪راوُنٛڈ 7-8 million وِوٕز گٔے تَتھ. ییٚلہِ سُہ مےٚ ویٖڈیو وٕچھ تہٕ مطلب بہٕ اوسُس سونٛچان یہِ لٔڑکہٕ چھِ تہٕ چھِکھ، ایٚکچُؤلی چھِ لٔڑکہٕ أمِس ڈِفرَنٛٹ ٹایپ آف کیٛاہ أسۍ چھِ، مطلب اَکھ چھِ اَکھ تہٕ بیٛاکھ چھِ بیٛاکھ. ییٚلہِ ژٕ وٕچھان چھِنا اِنسان چھِ دَپان یار کہِ بِلکُل زَبردَست، بِلکُل زَبردَست، مطلب خۄداے سٕنٛز قُدرَت چھِ زَبردَست. اَسہِ اوس نہٕ پَے کینٛہہ سُہ کَتہِ چھُ روزان، لیکِن اَسہِ کوٚڑ راتھ پَتہ، سُہ چھِ اَسہِ ہَمساے گامُک. تُہۍ روٗزِو اَسہِ سۭتۍ جُڑِتھ، ییٚتہِ پٮ۪ٹھ چھِ تقریٖباً 1 kilometer سُہ دوٗر. تہٕ نِکلتے ہے جی یہاں سے، چلو بھائی. اَسہِ چھِ یَپٲری روزان، سُہ تہِ چھِ سٲنسٕے سایڈَس روزان. وٕنکیٚنَس وٲتۍ أسۍ تِہُنٛد گَرٕ، واریاہ ٹایمہٕ پَتہٕ لوٚگ اَسہِ پَتہ تٔمۍ سُنٛد گَرٕ کَتَتھ چھِ. فاینٔلی دوستو، اَسہِ وٲتۍ یور. أکیٛاہ چھِ سُہ بوے ییٚمۍ سُنٛد ویٖڈیو راتھ گٔیے وایرَل. بویا ژےٚ کیٛاہ چھُے ناو؟ أمِس چھِ ڈِفرَنٛٹ آیِز، یعنی اَکھ ٲس چھِ أمِس اَکہِ کَلرٕچ، بیٛاکھ ٲس چھِ أمِس بیٚیہِ کَلرٕچ. یہِ چھِ خۄداے سٕنٛز قۄدرَت، خۄداے سٕنٛز قۄدرَت چھِ واریاہ بٔڑ. پَران کَتھ کَلاسَس چھُکھ ژٕ جِگرا؟ نَرسٔری چھُکھ ژٕ پَران. ژٕ کٔمۍ بَنایہِ نہٕ سُہ ویٖڈیو یُس وایرَل گوٚو؟ اِدریٖس میٖرا نا، اِدریٖس بَیَن اوس سُہ ویٖڈیو بَنومُت. تو باقٕے خۄداے سٕنٛز قۄدرَت چھِ واریاہ بٔڑ، تُہۍ ہیٚکِو وٕچھِتھ بٲے سٕنٛز أچھ، ڈِفرَنٛٹ ٹایپٕز، یہِ چھِ زَبردَست خوٗبصوٗرت لَگان. یُس فیضان بَیُن ویٖڈیو گوٚو وایرَل، تَتھ منٛز اوس یہِ باسان الگ، تَتھ ویٖڈیوَس منٛز اوس فیضان بَے باسان واریاہ بوٚڑ، مگر یہِ چھُ واریاہ لۄکُٹ، تُہۍ ہیٚکِو وٕچھِتھ. بیٚیہِ چھِ واریاہ نوٚت بۄن، تِژھ پھِرِ اوس أمِس تھوڑا بٕتھِس یَپٲرۍ تھوڑا، یہِ اوس نارمَل گِنٛدنہِ درٛامُت. نارمٔلی ؤنِو تُہۍ، یہِ اوس گِنٛدنہِ درٛامُت شُرٮ۪ن سۭتۍ. اِدریٖس بَیَن اوس أمِس تُلمُت تِژھ پھِرِ ویٖڈیو، سُہ گوٚو واریاہ وایرَل. ژےٚ کیٚنٛہہ ووٚن نَے گۄڈنٮ۪تھ چون ویٖڈیو گوٚو وایرَل؟ ژےٚ ووٚن نَے کٲنٛسہِ؟ ژےٚ وَنے نہٕ وٕنۍ کٲنٛسی، أمِس چھُو تۄہہِ ووٚنمُت ویٖڈیو گوٚو وایرَل، چون ویٖڈیو چھُ وایرَل. ہیوٚر کُن وٕچھ، ہیوٚر کُن وٕچھ، ییٚلہِ ژےٚ اِدریٖس بَیَن ویٖڈیو بَنوو نَے، ژےٚ وٕچھتا پَتہٕ موبایلَس پٮ۪ٹھ ژٕ سٲری ویٖڈیو وٕچھو ژےٚ؟ اچھا، اِدریٖس بَے زانان نہ ژٕ؟ اچھا، سُہ زانان نہٕ ژٕ کینٛہہ. باقٕے یہِ چھِ خۄداے سٕنٛز قۄدرَت، خۄداے سٕنٛز قۄدرَت چھِ واریاہ بٔڑ، تُہۍ ہیٚکِو وٕچھِتھ. أمِس چھِ ڈِفرَنٛٹ کَلَر أچھَن. ژٕ اَژھ تھوڑا، تَتھ ویٖڈیوَس منٛز اوسُکھ ژٕ اَسان تَوَے، ژےٚ چھی موٗڈ روٚٹمُت. اگر أسۍ أمۍ سٕنٛز فیملی ہِنٛدِس بارَس منٛز کَتھ کَرو، أمِس چھِ گَرِ مَدَر، فادَر، سِسٹَر، بیٚیہِ چھِ یہِ اَکھ حٲرٲنٕچ کَتھ چھِ یہِ کہِ یُس أمۍ سُنٛد فادَر چھِ، بیٚیہِ أمۍ سٕنٛز مَدَر، بیٚیہِ أمۍ سٕنٛز سِسٹَر، تِمَن چھِ زبان، لیکِن تِم چھِنہٕ ہٮ۪کان کَتھ کٔرِتھ کینٛہہ. یِمَن زَن اَسہِ کٲشِر پٲٹھۍ چھِ وَنان کٔلۍ،
یعنی تم کلی یہ اخ گاڈ گفٹ یہ بوائے ہیکان کت کر ناؤ فیضان بھائی امس خدا صبن اخ یونیک نیس دزمت یعنی اس امس ڈفرنٹ کلر آپ دیکھ سکتے ہو گھر سے امس فادر مدر بیش سسٹر تم کل تم ہیکان کت کر لیکن یہ ہیکان کت کر خدا سن قدرت خدائے سن قدرت بڑ سمائل کر تھوڑا یہاں دیکھو بھائی یہاں اوپر اوپر اس تھوڑا یہ امس فادر آپ دیکھ سکتے ہو گیز یہ بول نہیں سکتا یہ زن اسر پہ ونان کل یہ گاڈ گفٹڈ امن سوشل میڈیا پہ رات پہ ونان یہ کتک یہ لکٹ بوائے لیکن تک اس ہمسائے چھ نا اس ہمسائے سون اکا وہ سون کی اکھ نی اکا سون اکا راتس یہ مانے نی ونان بہ ام نی کی سکا کلاس منیٹر اچھا اچھا یہ کلاس زوٹ سید صوب حض اچھا امس اس لکچار پہ یتھا پیٹھی اش کن بچپن پہ اہس فیملی بارس مز کیا تھی ونان انکل ریاض احمد اہن فیملی مجھے کھانے کت کر یہ گاڈ گفٹڈ گاڈ گفٹڈ اور اللہ تعالیٰ سن طرف بیا اعزاز ڈفرنٹ کلر تن پہ اس مگر کنسی پائے یہ ادریس بھائی ویڈیو بنو سہ گو وائرل پہ لوگ ساروین پائے مے وچھ ویڈیو رات واریہ ووک یہ گریز روزان پہ یل مے اصل پہ کڑ پتہ پہ لوگ مے پائے یہ ہمسائے تس پہ اس یپر امس تھوڑا مل بالکل صحیح یہ گند درمت درامت نس امس کم ویڈیو بنانا کھانا غرض نی کی تس پہ کھانا بویا تس پہ ثنن اس کھانا چائے چین اس چائے چائے چین چائے آرام سے بھائی بہ درائیس گھر کن کمینٹ سیکشنس من لکھ زو اکہ ہل اللہ اکبر